فاتح بٔنِتھ ووت مکۃ المکرمہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ وٕہٕرۍ؟ 8 وٕہٕرۍ۔ مگر یاد تھٲیِو گوٚبرۍ میٲنۍ، یِمو کوٚڑمُت اوس تِم تہِ آیہِ برونٛہہ کُن۔ یِمو کوٚڑمُت اوس تِم تہِ آیہِ برونٛہہ کُن۔ تِمن اندر اوس ابو سفیان تہِ، تِم تہِ آیہِ برونٛہہ کُن۔ یِمن متعلق کوٚرُکھ بیان، فرمووُکھ، کینٛہہ نہٕ پرواہ، تُہۍ آیوٕ معٲفی منٛگنہِ، تُہۍ آیوٕ سرنڈر کرنہِ، تُہۍ آیوٕ اسلام قبول کرنہِ، اہن حض، گٔژھِو تۄہہِ تہِ معاف، تۄہہِ تہِ معاف۔ وۄنۍ چھِ 8 ؤرین ہٕنٛزِ جُدٲیی ہُنٛد یہِ وق برابر کرُن۔ وۄنۍ فرمووُکھ، وۄنۍ کرو اکھ کردار پیش۔ کعبۃ اللہ کِس چھتس پٮ۪ٹھ کھٔسِن کانٛسا، بانگ دِیِن۔ حضرت علی چھُ زامتُر تہِ تہٕ پیٚتُر بوے تہِ رضی اللہ تعالیٰ۔ مےٚ نہٕ گوٚمُت طمع زِچھرُک، مگر امہِ دۄہ گٔیام۔ مے ونہِ ہن کعبۃ اللہ کِس چھتس پٮ۪ٹھ کھس بانگ دِ۔ از دِمہٕ ہا 8 وٕہٕرۍ کعبۃ اللہس اندر بانگ۔ 8 ؤری اوس کعبۃ اللہُک یہِ محبت گوٚمُت تڑپاون مُسلمانن۔ یُس اکہِ لٹہِ چھُ گژھان، دل چھُس بے قرار گژھان، کر واتنایم دوٚیمہِ لٹہِ ذاتِ پاکہِ حضرت اللہ۔ مگر چٲنۍ تہٕ میٲنۍ بدعملی چھِ تیٖژاہ، 2 ؤرین کوٚر عمرہ تہِ رۄبن مؤخر تہٕ حج تہِ مؤخر۔ کوٚر نا؟ 2 ؤرین گوٚو کعبۃ اللہُک دروازٕ تہِ بنٛد، 2 ؤرین گوٚو کھۄر رلاوُن تہِ بنٛد تہٕ پھیٚکۍ رلاوٕنۍ تہِ بنٛد۔ دوٚپُن، تُہۍ چھِو نہٕ مسجدن لایق، تُہۍ چھِو نہٕ لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ یہِ چھُس نہٕ بہٕ تُہنٛدِ زبٲنۍ پسنٛد کران بوزُن۔ تُہۍ چھِو نہٕ اتھ قٲبِل۔ 2 وٕہٕرۍ گوٚو مہربان۔ ییٚتہِ اورٕ مہ ہٲیِن یِم دۄہ، ییٚلہِ کعبۃ اللہُک دروازٕ دُبارٕ گژھِ بنٛد، یِمو دۄہو نِش دِیِن وٕچھنس نجات پروردگار۔ آمین۔ ییٚلہِ 8 ؤری آسہِ اوسمُت جُدٲیی منٛز، 8 وٕہٕرۍ چھِ بانگ پرٕنۍ بیٚیہِ مُسلمانن۔ طمع گٔیاو حضرت علیس، بہٕ دِمہٕ ہا بانگ۔ مگر رۄبس ٲس تاریخس منٛز تھاوٕنۍ یہِ بانگ درج، سُہ پرناوان ییٚمِس متعلق مکٕکۍ ٲسۍ ونان، دپان ٲسۍ، اگر کانٛہہ کمزور شکلہِ وول چھُ، زن چھُ بلالس ہیوٗ۔ کٔمِس ہیوٗ؟ ییٚلہِ کمزور رنگٕچ پام آسہِ ہے دِنۍ، دپان اوسُس، زن چھُ کٔمِس ہیوٗ؟ بلالس ہیوٗ۔ اللہ اکبر۔ مگر 8 ہجری منٛز دوٚپ رۄبن، ولہٕ بہٕ کھالتھ ژٕے کعبۃ اللہ کِس چھتس پٮ۪ٹھ۔ بانگ بوزن وول آسہِ چانہِ زبٲنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تیُتھ بانگ بناوتھ، زبٲنہِ نبوت گژھِ نیرُن پانٛژن وقتن۔ قم یا بلال، ارحنا بالصلاۃ۔ گوٚبرا پیشنے ووت، گوٚبرا دِگرے ووت، گوٚبرا شامے ووت، گوٚبرا خۄفتنے ووت۔ تلا پَر بانگ، شہلاو دِلہِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ خواب وُچھ فاروق اعظمن تہٕ عبداللہ ناوٕکۍ صحابین۔ مدینہ منورہ وٲتِتھ اوس نہٕ آئیڈیا، أسۍ کِتھ پٲٹھۍ انہوکھ نمٲزۍ بُلٲیِتھ۔ شورا بُلٲوٕکھ، مجلس بُلٲوٕکھ، فرمووُکھ، أسۍ کِتھ پٲٹھۍ بُلاوہوکھ ظہرٕ خٲطرٕ، عصرٕ خٲطرٕ، مغرب خٲطرٕ؟ مختلف تجویز آیہِ۔ اڑیو دوٚپ، سُہ ناقوس آسو ٲسس منٛز رٹان، تمہِ پتہٕ آسو آواز دِوان، سارنٕے آسہِ لگان پتہ نمازِ ہُنٛد وق۔ یہِ تجویز کٔرٕکھ نہٕ قبوٗل۔ اڑیو ووٚن، تھزرٕ کِس مقامس پٮ۪ٹھ آسو نار زالان، سارنٕے آسہِ پتہ لگان پیشن ووت، دِگر ووت، شام ووت۔ یہِ تہِ نہٕ پسند۔ مختلف تجویز۔ مجلس گٔے برخاست، کُنہِ پٮ۪ٹھ وٲژ نہٕ مجلس۔ أتھۍ راتس اندر چھُ خواب وٕچھان عبداللہ ناوُک صحابی تہٕ فاروق اعظم۔ خوابس منٛز یِوان کُس تام، دپان چھُکھ، تُہُنٛد رہبر چھُ پریشان، صلی اللہ علیہ۔ ول پریشٲنی کرِ وۄنۍ مُسلمانن ہٕنٛز دوٗر پروردگار، کرکھ نا آز سٲنۍ پریشٲنی تہِ دوٗر؟ یِتھ پٲٹھۍ یِمن اوسُکھ سادن وول، ساتٮ۪کھ نا آز پتھر پیٚمتِس اُمتس؟ سادکھ نا از کمزور جماعتس، سادکھ نا اسہِ گناہ گارن تہِ عرشہِ والیا۔ آمین یا رب العالمین۔ پریشان مہ گٔژھِو۔ صُبحن نیٖزیو شیٚش، دٔپۍزیوس خواب حض آو ہاونہٕ۔ خوابس منٛز آو وننہٕ، تِمن ؤنۍزیو، پٔرِو ژورِ لٹہِ اللہ اکبر، اللہ اکبر، دۄیہِ لٹہِ اشہد ان لا الہ الا اللہ، دۄیہِ لٹہِ اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم، دۄیہِ لٹہِ حی علی الصلاۃ، حی علی الفلاح، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ یہِ صحابی گوٚو صُبحن بیدار، یہِ چھُ بامبرِ بامبرِ یِوان، عجلتاً یِوان، جلدی اندر یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض آو خوابس اندر یِتھ پٲٹھۍ ہاونہٕ، فاروق اعظمن تہِ ژادرِ مبارکہ دِژمٕژ تھپھ، یہِ تہِ پکان۔ دوٚپُن، مےٚ تہِ آو یِہوٚے خواب ہاونہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرو، حٮ۪سس سا تھٲیزیو۔ عقل ونان یِموٕے دۄیو منٛز گوٚژھ کانٛہہ سا بانگ یُن مقرر کرنہٕ، مگر اسلام دپان نا نا، ییٚمِس رنگٕچ پام ٲس دِنہٕ یِوان، اسلام چھُ ونان أمۍ سٕے دِمہٕ بہٕ مقام۔ یُس کرٛہنہِ تمہِ ہُنٛد انسان، أمۍ سٕے چھُ برونٛہہ کُن انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یارو، بلالس ہیٚچھنٲیِو یِم الفاظ۔ بلالٕے کوٚر بٲنگ مقرر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ بٲنگی یوت نہٕ کینٛہہ، وۄنۍ اوس یہِ بانگٕے یوت پران، وۄنۍ اوس یہِ سارے کامہِ کران۔ وۄنۍ چھِ خواب وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٚتام کٔمۍ وٕچھ خواب؟ فاروق اعظمن رضی اللہ تعالیٰ عنہ، بیٚیہِ عبداللہ ناوٕکۍ صحابی۔ وۄنۍ کُس چھُ خواب وٕچھان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ خواب صُبحن پٔتۍ فجر نماز پٔرِتھ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام پھِرکھ، رویہِ مبارک کوٚرُکھ کمن کُن؟ مقتدین کُن۔ از تہِ چھُ امامس یہِ سنت، یہِ تہِ گژھِ کرُن مقتدین کُن۔ سلام پھِرنہٕ پتہٕ پنُن روے، منٛزٕ گژھِ دٔچھُن پھیرُن، منٛزٕ گژھِ کھووُر پھیرُن۔ کوٚرُکھ مقتدین کُن۔ فرموکھ، از پرٛژھ نہٕ بہٕ تۄہہِ، تۄہہِ ما وُچھمُت خواب؟ از گٔے ڈائریکٹ مخاطب بلال رضی اللہ تعالیٰ عنہس، حدثنی یا بلال بأرجى عمل عملته عندك في الإسلام منفعة، فإني سمعت الليلة خشف نعليك بين يدي في الجنة۔ اے بلال رضی اللہ تعالیٰ عنہ، ون گوٚبُر میون، اسلام قبول کرنہٕ پتہٕ کۄس عمل چھتھ کٔرمٕژ سۄ، ییٚمہِ عملہِ ژٕ یتھ مقامس تام واتنووُکھ؟ ژےٚ چھے وۄمید مےٚ دی ژٔر مٔزوٗرۍ پروردگار، از آس بہٕ جنتُک سیر کرناونہٕ۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ بہٕ جنتس اندر ووتُس، مےٚ لٔب پانس برونٛٹھ چانٮ۪ن کھۄربانن ہٕنٛز آواز۔ اللہ اکبر۔ فإني سمعت الليلة خشف نعليك بين يدي في الجنة۔ یہِ چھُ بخاری کتاب التہجد کہِ حوالہٕ۔ از ہا لوٚب مےٚ جنتس اندر پانس برونٛٹھ چانٮ۪ن کھۄربانن ہٕنٛز آواز۔ یُتھ نہٕ غلط فہمی اندر گٔژھِو، گۄڈٕنیُک گژھِ جنتس دٲخل محمد رسول اللہ صلی اللہ علیہ۔ مگر ییٚلہِ کُنہِ جایہِ کٲنٛسہِ بٔڑِس آفِشلس یُن آسہِ، تتہِ چھِنہ استقبال خٲطرٕ برونٛٹھٕے آسان، برونٛٹھٕے چھِ آسان۔ اگر ڈِوجنل کمشنرس یُن آسہِ، ڈی سی چھا استقبالس روزان؟ روزان چھا؟ بس تۄہہِ ترِ کتھ فکرِ۔ نتہٕ کُس چھُ گۄڈٕنیتھ جنتس اژن وول؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یۄس وۄنۍ استقبالیہ کمیٹی چھِ، یِمن منٛز چھُ بلال رضی اللہ تعالیٰ عنہ، یِم استقبال کرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ اے میانہِ گوٚبرا، ژےٚ کس عملہ، ییٚمہِ عملہِ ژےٚ یہِ مقام کوٚرے عطا؟ جنتس اندر کم وٕچھکھ؟ بلال رضی اللہ۔ پتہٕ ونہٕ بہٕ عمل انشاءاللہ۔ رنگ یی نہٕ ٹھرِ کینٛہہ، مگر رنگ چھُنہٕ مقام تہٕ مرتبہٕ بخشان۔ باغ چھُنہٕ مقام تہٕ مرتبہٕ بخشان۔ امہِ خٲطرٕ چھُ پننِس دِلس کرُن احتساب۔ اطلب قلبك في ثلاثة مواطن۔ ییٚلہِ ییٚتھس آسہِ داغ، ییٚلہِ یہِ آسہِ کرٛہُن، یِہوٚے چھُ کرٛہُن گوٚمُت از حنفیس تہٕ اہلِ حدیثس۔ گوٚمُت چھُ سُہ؟ مسا کھوٗژِو، گوٚمُت چھُ سُہ؟ یہِ کَمہِ سۭتۍ چھُ کرٛہُن گژھان؟ پَلو چھُ گژھان ییٚلہِ گرد کھسہِ، ریش چھُ گژھان ییٚلہِ گرد کھسہِ۔ باغس منٛز کرو مٔزوٗرۍ، زٔمیٖن کھنو، گرد کھسہِ۔ ریش چھُ چھلُن، بُتھ چھُ چھلُن، سرٛان چھُ کرُن، وضوٗ چھُ کرُن، مگر دِلس تہِ چھُ کرٛہنیار کھسان۔ کَمہِ سۭتۍ چھُس کھسان؟ اذا اذنب المؤمن نكتة سوداء في قلبه۔ ییٚلہِ مُسلمان چھُ کران گۄناہ، گۄناہ سۭتۍ چھُنہٕ یہِ ظٲہرٕے یوت گژھان آلوٗدٕ، گۄناہ سۭتۍ چھُ یہِ دِل تہِ گژھان پُلوٗٹِڈ۔ یتھ ظٲہرس چھِ متھان سِنتھال، بیٚیہِ کیٛاہ متھان؟ بیٚیہِ کیٛاہ متھان؟ ڈِٹال، سِنتھال، ڈِٹال، بیٚیہِ کیٛاہ متھان؟ شیمپوٗ، بیٚیہِ کیٛاہ متھان؟ کیٛاہ تھامتھ، مےٚ چھَنہٕ تیٖژاہ پتہ وۄنۍ، سُہ گوٚو تۄہے پتہ۔ اچھا، فیس واش کیٛاہ تھام، یہِ ہسا چھُ بُتھ کرُن صاف۔ وۄنۍ چھِنہ لڑکہٕ تہِ بیٚہوان دۄن دۄن گنٹن، کیٛاہ کیٛاہ چھِ کران تِم باتھ روٗمس منٛز، اللہ تعالیٰ چھُ بہتر۔ اوٚتام ٲس کورے یوت بیٚہوان، وۄنۍ گوٚو لڑکن تہِ سِکِن خراب۔ وۄنۍ چھِ لڑکہٕ تہِ گژھان تہِ کران، یہِ نہٕ اجازت اوس، تھریڈنگ کران، تھریڈنگ۔ اللہ، أمِس کھران اگر ییٚتھس مےٚ وال آسہِ۔ ہوٚتہِ وَنان، مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ چھِ یہِ لایٹ کران عذاب وۄنۍ أچھن۔ اَمہِ موٗجوٗب چھَم پٮ۪وان عٲنَکھ دِنۍ۔ تۄہہِ ما آسہِ گژھان خیال؟ گوٚبرو، ہوٚتہِ وَنان، مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو چھا روے مبارکس پٮ۪ٹھ ریشے مبارکُک کاموے مبارک ذات ژوٚٹمُت؟ ژوٚٹمُت چھُکھا؟ کاسنہِ چھَنہٕ؟ ژوٚٹمُت چھُکھا ریشے مبارکُک کاموے مبارک؟ ژوٚٹمُت چھُکھا؟ جواب دِیِو، ژوٚٹمُت چھُکھا؟ تِم ٲسیا ریشے مبارک تھٲیِتھ نُندٕ بٲنۍ کِنہٕ ریشے مبارک ژٔٹِتھ کٲسِتھ نُندٕ بٲنۍ؟ تِم ٲسیا پنُن لباس مبارک گۄڈو ہیوٚر تھٲیِتھ شکل صورتس منٛز ممتاز تہٕ منفرد، کِنہٕ تِہُنٛد تہبند مبارک اوس گۄڈو بۄن؟ ترٛٲیِو حنفی شافعی لڑٲے، مہ مٲنِو میون، مگر رہبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔